آز کیٛاہ چھُ رَنُن؟ بَس کٔلی رَنہٕ آز. تہٕ آز رٔنِو تُہۍ کٔلی؟ مےٚ دوٚپ کٔلی رَنہٕ یا میٖٹ کٔلی، لیمب کٔلی؟ گوٹ چھُ یہِ، گوٹ کٔلی. یہِ رٔنِو کٲشِر پٲٹھی؟ کٔلی چھُ کٲشرُے آسان. کٔلی کیٛاہ چھا بیٚیہِ کیٛاہ چھا؟ کٔلی خٲطرٕ چھُ اَسہِ ضوٚرَتھ سیُن پرٛیشَر. تہٕ یہِ سیُن ترٛاوو أسۍ یَتھ پرٛیشرَس منٛز. اَکھ گِلاس تہٕ ترٛووُس پٮ۪ٹھٕ، بیٚیہِ ترٛاووس بٲدیان چھَمچہِ. بٲدیانَس کیٛاہ وَنان أنٛدرِ پٲٹھۍ؟ فٮ۪نَل پاوڈَر. بیٚیہِ شونٛٹھ یِہوٚے بُبٕے چَمچہٕ پَہمَتھ، جِنجَر پاوڈَر چھِ اَتھ وَنان. تہٕ لیٚدٕر ترٛاووس پَتہٕ یُتھُے یہِ گرٛٮ۪کھ اَتھ نی. تہٕ بیٚیہِ ترٛاوو وۄنۍ نوٗن. نوٗن سوٗزیو، نوٗن گوٚو پنٛنہِ مِزازٕ حِسابہٕ. تہٕ أسۍ چھِ ترٛاوان ییٚتٮ۪تھ یِہوٚے چَمچہٕ ترٛوومُت مےٚ. بیٚیہِ چھِ اَمہِ خٲطرٕ مےٚ ضوٚرَتھ یَنٛگہٕ. بیٚیہِ گوٚژھ یہِ یَنٛگہٕ ہیوٗمَن پاوڈَر زیُر چَمچہٕ. یہِ چھا بٔڑ ٲلہٕ کِنہٕ یہِ چھِ دوٚیِم؟ نہ، لۄکچہِ ٲلہٕ. زٕ بٔڑ ٲلہٕ. بیٚیہِ گوٚو رۄنٛگ، رۄنٛگ ترٛےٚ ژور. یِم پھٕٹراوَکھ بہٕ رَژھِ ہینا. کَم کرٛش ترٛووُس یہِ تہِ پٮ۪ٹھٕ. اَتھ دِمو اَکھ یا زٕ سِٹیٖم یا دَہَن مِنٹَن کَرون یہِ بویِل. وۄنۍ دِمہوس کھانہٕ. یہِ چھُ سٮ۪ٹھاہ ایٖزی بَناوُن. گژھن یہِ بویِل، تَمہِ پَتہٕ کَڑوس ٹھانہٕ. تہٕ یہِ کَژَن، یہِ سیُن کَژَن نَفرَن، یہِ کۭژاہ سیُن اوس؟ سِنِچ کیٛاہ کانٹِٹی چھِ؟ یہِ اوس دۄن نَفرَن خٲطرٕ. دۄن نَفرَن خٲطرٕ کوٗتاہ ہیٚکہِ بٔنِتھ؟ پرٛیشَر کوٚرُس تَمہِ ترٛاوُس ٹھانہٕ. وٕچھَس بہٕ چھُ سیُن چھا گوٚمُت رَژھِ ہینا. وۄنۍ وٕچھو یہِ سیُن کیُتھ چھُ أنٛدرٕ گوٚمُت. سافٹ چھُ گوٚمُت. وۄنۍ ترٛاوو اَتھ لیٚدٕر. لیٚدٕر چَمچہٕ ترٛٲیِتھ اوس. بیٚیہِ ترٛاوو دۄدَس اَکھ زٕ چَمچہٕ. یہِ کُس چھا، زامُت دۄد کِنہٕ اوم دۄد؟ اوم دۄد. اوم دۄد اَکھ زٕ چَمچہٕ. یہِ چھِ کَلَر تہِ گژھان جان تہٕ مَزٕ تہِ جان گژھان. وۄنۍ دِمہوس پانٛژَن سَتَن مِنٹَن یہِ اَکھ زٕ گرٛٮ۪کہٕ. تھوڑا جان. پانٛژَن سَتَن مِنٹَن ییٚلہِ گرٛٮ۪کھ کٔر، اَمہِ پَتہٕ گژھِ گرماوُن. أسۍ ترٛاوو اَتھ توٚت تیٖل پٮ۪ٹھٕ. تیٖل گرماوو. تیٖل کوٗتاہ گژھِ آسُن؟ اَسہِ چَمچہٕ، ڈۄڈ چَمچہٕ بَس. تیٖل کیٛازِ چھِ ترٛاوان اَتھ؟ اَتھ چھِ اَمہِ سۭتۍ فٕلیوَر تہِ یِوان. تیٖل یُتھُے تھوڑا بہت توٚت گژھِ، اَتھ گژھِ پٮ۪ٹھ ترٛاوُن زِر پھٔلۍ. بیٚیہِ
slightly brown, not very dark brown. Gaspin carbon. Slightly brown. You have to yes. Kaliya ka yaar. Wale taste. Talmara medhi kara taste kaliya kichu gomut. Oshki. Chutu hun gomut kaliya. Wah. Wah.